السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تُہۍ یتھ چینلہِ پٮ۪ٹھ نٔے چھِو تہٕ چینل کٔرۍزیو سبسکرائب۔ ؤلِو بوٗزِو ماہِ رمضانٕچ برکت۔ اللہ۔ یِمن یہِ مہمان کیٛاہ گوٚو؟ یِمو یہِ ماہِ رمضان تمہِ آیہِ دوٚر تہٕ یہِ گوٚکھ رٲضۍ۔ مگر تِم کیٛاہ عیٖد مناوان، یِمن نہٕ یہِ ماہِ رمضان رٲضۍ گوٚو کینٛہہ، یِمن نہٕ ماہِ رمضان توٚگ تمہِ آیہِ گُزارُن۔ اے امیر، ژٕ کیٛازِ چھُکھ ودان؟ دوٚپُن، مےٚ نا چھَنہٕ خبر، بہٕ چھُسا تِمن منٛز یِمن قبوٗل کوٚر پروردگارن ماہِ رمضان، کِنہٕ بہٕ چھُس تِمن منٛز یِمن نہٕ قبوٗل گٔے۔ وۄنۍ چھُس رۄبس زارٕ پار کران، میانہِ رۄبا، میون ناو تہِ تھٲیزِ تِمن منٛز شٲمِل یِمن ژےٚ ماہِ رمضان چہِ روزٕ کٔرِتھ قبوٗل۔ اے میانہِ جوان، ماہِ رمضانٕکۍ 11 دۄہ ہیٚتِن مۄکلٕنۍ، بیٚیہِ یِن یِم، لیکن نہ جانے أسۍ آسوا نہ آسوا، نہ جانے اسہِ میلیا یہِ ماہِ رمضان نہ میلیا۔ کۭتیاہ جوان، کۭتیاہ یار، کۭتیاہ دوست، کۭتیاہ سٲنۍ بُزرگ، یِم پرُس وٕنکٮ۪ن ٲسۍ یتھ ماہِ رمضانس اندر، لیکن آج قبروں میں پڑے ہیں۔ آج لوگوں کو کہتے ہیں، او میانہِ دوستا، یورٕ أنۍ زِ ماہِ رمضان چہِ روزٕ، کیازِ ییٚتہِ نا چھے نہٕ بیٚیہِ کُنہِ چیٖزٕچ ضروٗرت، ییٚتہِ نا چھے نہٕ بیٚیہِ کُنہِ چیٖزٕچ ضروٗرت۔ ہتا یہِ دُنیا چھُ ترٛاوُن میانہِ جوانا، یہِ چھُے ژےٚ تہِ ترٛاوُن، مےٚ تہِ ترٛاوُن، ہر أکِس ترٛاوُن۔ کۭتیاہ آے، کۭتیاہ درٛاے، لیکن پھر بھی اس دنیا سے جانا ہے۔ تاجدار علیہ الصلوۃ والسلام کوٚر بیان۔ فرمووُن، جبریٖل اوس یِوان ہر رٲژ ماہِ رمضانس منٛز، مےٚ سۭتۍ اوس کران قرآنِ کریٖمُک۔ اللہ۔ حضرت امام ابو حنیفہ رحمۃ اللہ علیہ دپان، ہر دۄہ اوسُس، ہر رٲژ اوسُس اکھ اکھ قرآنِ مجید پران، یعنی گردان کران۔ اکھ راتس اکھ قیام اللیل، راتس بیدار۔ تِم کتہِ ٲسۍ شۄنٛگان؟ تِم کتہِ ٲسۍ آرام کران؟ تاجدارن فرمو، یُس ماہِ رمضان کِس یِنس کیٛاہ گوٚو؟ بلاوان ماہِ رمضان کِس یِنس یُس کیٛاہ گوٚو؟ نیرنس پٮ۪ٹھ کیٛاہ گوٚو؟ غمگیٖن أسۍ چھِ ہفتہٕ برونٛٹھ لاگان عیٖد سامان۔ پلو انٕنۍ خوشی مسرت۔ ہے روزٕ کمہِ آیہِ درِ پَیی نہٕ، ہے کمہِ آیہِ کٔر عبادت پَیی نہٕ، تراویح کۭژاہ پٔر پَیی نہٕ، راتس کۭژاہ کٔر ذِکر پَیی نہٕ۔ مگر ہفتہٕ برونٛٹھ، رٮ۪تھ برونٛٹھ، وُنہِ چھِ 15 دۄہ آسان عیٖد، أسۍ چھِ مارکیٹس منٛز لگان نژُن، أسۍ چھِ مارکیٹنگ لاگان کرٕنۍ۔ آ میانہِ جوان، افسوس، أسۍ چھِ نیرنس پٮ۪ٹھ خۄش گژھان، یِنس پٮ۪ٹھ گژھان کیٛاہ؟ مگر مومن چھُ یِنس پٮ۪ٹھ کیٛاہ گژھان؟ نیرنس پٮ۪ٹھ کیٛاہ گژھان؟ غمگیٖن گژھان، یہِ ودان، دپان، واے میانہِ خدایہِ، کتہِ ولہِ وۄنۍ مےٚ سُہ موقعہٕ؟ أکِس فرضس میلان 70 فرضن ہٕنٛز مٔزوٗرۍ، أکِس نفلس میلان اکہِ فرضٕچ مٔزوٗرۍ۔ ہتا میانہِ جوان، 1 رۄپے خرچاوکھ از خدایہِ سٕنٛزِ وتہِ منٛز، رب چھُے دپان، 70 درجو پٮ۪ٹھ چھُسے بہٕ ژےٚ دِوان، واریاہ تہو درجو پٮ۪ٹھ واریاہ زیادٕ درجہٕ 70 تام چھُ واتان، بلکہِ امہِ کھۄتہٕ زیادٕ چھُے پروردگار دِوان ماہِ رمضانس منٛز ژےٚ اجر، امہِ کھۄتہٕ زیادٕ چھُ دِوان خداوند قدوس ماہِ رمضانس اندر اجر۔ اے میانہِ جوان، فرمو تاجدارن، یُس مومن یِنس پٮ۪ٹھ کیٛاہ گوٚو، نیرنس پٮ۪ٹھ کیٛاہ گوٚو؟ اہن میانہِ محبوب فرمو، نارِ جہنم کی آگ اس مومن کے اوپر حرام کر دی جاتی ہے۔ مگر میانہِ باے، تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن قیامت۔ کیٛاہ فرمووُن؟ ربن تہِ کوٚر بیان، 50,000 سنة۔ دوٚپُن، یہِ چھُ 50,000 ؤرین برابر اکھ دۄہ، مگر کمن؟ گۄناہگارن، بدکارن، شرابین، زناکارن، زار گِنٛدن والٮ۪ن، مگر مومنن باسہِ أچھ ٹِٹوارس برابر۔ ہاے ہاے۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، قرآن مجید تہِ کرن بیان، فرماوان، یوم یفر المرء من اخیہ۔ ییٚمہِ دۄہ بوے ژلہِ پننِس بٲیِس نِش، وأمه وأبيه، ییٚمہِ دۄہ نیٚچوٗ ژلہِ کٔمِس نِش، ییٚمہِ دۄہ کوٗر ژلہِ کٔمِس نِش، 10 بٲژ پٲلِم سۭتۍ کانہٕ لوٚگمو، نہ گٔے کھوٚٹمو حقس نِش پان۔ اللہ رب العزت فرماوان قرآن مجیدس اندر، دپان، بوے ہا ژلہِ بٲیِس نِش، مول ہا ژلہِ نیٚچوِس نِش، کوٗر ہا ژلہِ کورِ ماجہِ نِش، یار ہا ژلہِ یارس نِش۔ اہن میانہِ محبوب، دوٚپُن، گۄناہ گارن آسہِ قیامت کہِ دۄہ کلن نزدیٖک آفتاب۔ کتہِ؟ گۄناہ گارن آسہِ قیامت کہِ دۄہ آفتاب کلن نزدیٖک۔ تاجدار علیہ السلامن فرمو، زمیٖن آسہِ ترٛام، زمیٖن آسہِ، ہیٚرِ تہِ آسہِ گرمی، بۄنہٕ تہِ آسہِ گرمی۔ اے انسان، گژھکھ کتہِ تہٕ گژھکھ کوٚت؟ اے انسان، نیرکھ کتہِ تہٕ نیرکھ کوٚت؟ اتہِ چھنہٕ ژلنٕچ بات، اتہِ چھنہٕ دٔچھِنۍ کھووٕرۍ گژھنٕچ بات۔ وَإِذَا الْقُبُورُ بُعْثِرَتْ۔ رب کرِ یِمن قبر والٮ۪ن آلو، اے نیٖرِو سا قبرو منٛز نٮ۪بر۔ یِم نیرن نٮ۪بر۔ اللہ تعالیٰ فرمایکھ، عَلِمَتْ نَفْسٌ مَا قَدَّمَتْ وَأَخَّرَتْ۔ تلا مےٚ ؤنِو، ییٚتہِ پٮ۪ٹھ تُہۍ آیوٕ، تتہِ کیٛاہ ترٛووٕ؟ یوٚت تُہۍ آیوٕ تہٕ یور کیٛاہ اوٚنوٕ؟ یوٚت تُہۍ آیوٕ تہٕ یور کیٛاہ اوٚنوٕ؟ تاجدارن فرمو، ییٚلہِ انسان مران، ترٛےٚ چیٖز چھِ أمِس سۭتۍ گژھان۔ اللہ اللہ، زٕ چھِ واپسٕے یِوان، اَکُے چھُ سۭتۍ گژھان۔ سانہِ نبی کیٛاہ فرمووُن؟ اکھ چھُس مال گژھان سۭتۍ، بیٚیہِ چھُس اولاد گژھان مقبرس تام، بیٚیہِ چھِس پنٕنۍ اعمال گژھان۔ مگر اعمال چھِ سۭتۍ وسان، اولاد تہِ یِوان قبرِ پٮ۪ٹھے واپس، سُہ مال تہِ یِوان قبرِ پٮ۪ٹھے واپس، یُس أمۍ خرچو، یُس نہٕ أمۍ خرچو خداے سٕنٛدِ وتہِ اندر۔ میانیو جوانو، میانیو عزیزو، تاجدارن فرمو، زمیٖن آسہِ ترٛام۔ کمہِ دۄہ؟ زمیٖن آسہِ، اللہ اکبر، فرمووُکھ، تل تہِ آسہِ گرمی، پٮ۪ٹھ تہِ آسہِ گرمی۔ انسان پسینے میں جائے گا۔ یہِ گژھِ عرقس منٛز گرفتار۔ ییٚمِس ییٖتیٛاہ گۄناہ آسن، سُہ گژھِ تیٖتیٛاہس عرقس منٛز گرفتار۔ اڑٮ۪ن آسن گۄڈن تام، اڑٮ۪ن آسن کۄٹھٮ۪ن تام، اڑٮ۪ن آسن تنٮ۪ن تام، أڑۍ آسن سیٖنس تام، أڑۍ آسن کلہٕ پیٚٹھۍ گۄناہن منٛز گرفتار۔ یہِ عرق یی کلہٕ پیٚٹھۍ یِمن، مگر یہِ عرق کیُتھ آسہِ؟ تاجدارن فرمو، یہِ عرق آسہِ تمہِ آیہِ گرٛٮ۪کان، جسمُک سورُے ماز پیٚیہِ امہِ سۭتۍ پتھر۔ عائشہ آیہِ ٹاٹھہِ نبی علیہ السلام، اتہِ آس نہٕ مرد و زن عریانے۔ عائشہ رضی اللہ عنہا، اتہِ آسن مرد و زن عریانے۔ ٹٲٹھِس نبیَس کوٚرُن عرض، میانہِ نبی، شرم ما یی؟ تتہِ ما یی کیٛاہ؟ حیا ما یی، شرم ما یی؟ عائشہ، ژٕ چھکھا شرمہِ ہٕنٛز کتھ کران؟ تتہِ نہ آسہِ نہٕ أچھ تُلنس سُمتھ مۄہلت۔ إن بطش ربك لشديد۔ اللہ رب دپان، میٲنۍ پکڑ چھو بڑٕ مضبوٗط۔ جوانو، ما غفلہ، ما گُزار غفلتس منٛز یہِ زندگی، ما گُزار غفلتس منٛز یہِ ماہِ رمضان، لۄکچارٕ سورُے ضایع گوٚم، لۄکچارٕ سورُے ضایع گوٚم، کٔرۍ کٔرۍ گۄناہ مےٚ کیٛاہ بنیوم؟ مسجد زامٕژ رُمنہٕ بر دم چھُے غنیمت، توبہٕ کر۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، زمیٖن آسہِ ترٛام، سٲری آسن کران النفسی النفسی، اللہ اکبر کبیرا۔ اے میانیو جوانو، میانیو بزرگو تہٕ دوستو، ییٚلہِ تاجدار علیہ الصلوۃ والسلامن یہِ بیان کوٚر، فرمووُکھ، تمہِ دۄہ آسہِ نہٕ مول پننِس، کوٗر آسہِ نہٕ پننہِ ماجہِ ہٕنٛز۔ مگر یُس ژےٚ ماہِ رمضان دوٚرُتھ میانہِ بایہِ، ییٚمہِ ماہِ رمضان چھُ ژٕ روزٕ چھُکھ دَران، ییٚمہِ ماہِ رمضانُک ژٕ اہتمام چھُکھ کران، اتھ ماہِ رمضانس متعلق کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرماوان کائناتُک پیغمبر علیہ الصلوۃ والسلام؟ فرماوان، ییٚلہِ ماہِ رمضان یی قیامت کہِ دۄہ اننہٕ، أمِس یی زبان از دربارِ ذاتِ پاکِ حضرت رب دی اتھ ماہِ رمضانس زبان، رب کرِ اتھ ماہِ رمضانس بیان۔ دپان، یہِ ماہِ رمضان یی از دربارِ ذاتِ پاکِ حضرت، اتی کرِ عرض رب کائناتس، ربا، یہِ روزدار مت نِتن جہنمس۔ یہِ کرِ سفٲرِش، ماہِ رمضان کرِ سفٲرِش۔ دپہِ، میانہِ ربا، یہِ مت نِتن جہنمس۔ امہِ برونٛٹھ کہِ بہٕ کرٕ ماہِ رمضانٕچ تھوڑا بہت بیٚیہِ فضیلیت بیان۔ یِہُم مسجد پاک تُہۍ وٕچھان، آل جموں و کشمیر تحریک صوت الاولیاء کۭژاہ محنت مشقت چھُ کران ییٚمہِ ادارٕ خٲطرٕ، یہِ ادارٕ یُس تۄہہِ سجووُن وُنیُک تام۔ مزید ماہِ رمضان ٹُو ماہِ رمضان چھِ أسۍ تُہنٛدٮ۪ن چندن کُن نظر آسان۔ اسہِ چھِ پاے کہِ تُہۍ کٔرِو نہٕ نا اُمید کینٛہہ، انشاءاللہ۔ 9 کنال زمین ہیٚتۍ ادارن بیٚیہِ، مگر صرف تِمن بچین ہٕنٛدِ خٲطرٕ یِم بچی دپان أسۍ تہِ پرہو قرآن مجید۔ عیٖز پتہٕ انشاءاللہ لگہِ تتھ تہِ کٲم انشاءاللہ المستعان۔ اکھ بچین ہُنٛد ادارٕ گژھِ ییٚتہِ قٲیِم۔ تُہۍ چھِوا یژھان یہِ گژھِ بنُن انشاءاللہ؟ مرکزی ادارے صوت الاولیاء چھُ دن رات أتھۍ محنتس منٛز مشغول کہِ یہِ ادارٕ کِتھ پٲٹھۍ پکہِ برونٛٹھ۔ بہٕ چھُس ییٚمہِ ادارُک اکھ گُنہگار، اکھ پروڈکٹ، طالب علم، ییٚمۍ ییٚتہِ 9 ؤرین تعلیٖم کٔر حٲصِل۔ یہِ کینٛژھا خرچہٕ لوٚگ مےٚ گُنہگارس، تہِ کوٚر مدرسن برداشت، تہِ کوٚر ادارن برداشت۔ اور یِتھے پٲٹھۍ چھِ ییٚتہِ 300 بچہِ وٕنکیٚن زیرِ تعلیٖم، یِمن ہُنٛد کھٮ۪ن چٮ۪ن، رہن سہن چھُ مرکزٕے کران برداشت۔ انشاءاللہ پننٮ۪ن پونٛسن چھُ صدقہٕ دِنُے، زکوٰۃ دِنُے۔ یہِ صدقہٕ زکوٰۃ، یہِ عطیات مہٕ کٔرِو اورٕ یورٕ۔ یہِ دِیِو تُہۍ یتھ ادارس، یہِ ادارٕ تھٲیوُن تُہۍ یاد۔ بیٚیہِ چھُ ماہِ رمضانٕکۍ وُنہِ زٕ جمعہ، دۄن جمعہن منٛز آسہِ سون امیر اعلیٰ تہِ انشاءاللہ یتھ مرکزس منٛز جلوہ گر انشاءاللہ عنقریب، انشاءاللہ المستعان۔ لیکن پنُن صدقہٕ، زکوٰۃ، عطیات، یہِ کینٛژھا تہِ آسہِ، تہِ أنِو مرکزس انشاءاللہ۔ آپ کے صدقات کی ضرورت ہے۔ یہِ ادارٕ چھُ چلان تُہنٛدے صدقہٕ سۭتۍ، تُہنٛدے زکوٰۃ سۭتۍ، تُہنٛدے پونٛسہٕ سۭتۍ۔ اللہ تعالیٰ کرِ تُہنٛدِس نارس گُلزار۔ 50 رۄپیہِ، 100 رۄپیہِ، 500 رۄپیہِ، ییٚمِس یہِ لول آسہِ، سُہ کرِ یتھ مسجد پاکس وٕنکیٚن جمع انشاءاللہ المستعان۔ کیازِ آز چھُ خرچاونُک رٮ۪تھ، آز چھُ خرچاونُک رٮ۪تھ، آز چھُ بٲگراونُک رٮ۪تھ، آز چھُ مساواتُک رٮ۪تھ۔ پننٮ۪ن امواتن ہٕنٛدۍ نٲے، پننِس مٲلِس ماجہِ ہٕنٛدۍ نٲے، پننٮ۪ن یارن دوستن ہٕنٛدۍ نٲے، یِم ییٚمہِ دُنیا گُزریمٕتۍ چھِ۔ دیو اللہ تعالیٰ کرِ تِمن آز گۄناہن مغفرت۔ رب کرِ تِہنٛزٕ قبرٕ آز پُر نوٗر۔ پروردگار کرِ تِمن لرِ لرِ جنت عطا۔ سانٮ۪ن امواتن تہِ کرِ لرِ لرِ جنت عطا۔ تو میانیو جوانو، عرض اوسُس کران، ٹٲٹھۍ نبی علیہ السلامن فرمو، ییٚلہِ قیامتُک دۄہ واتہِ، زمین آسہِ ترام، آسمان پٮ۪ٹھ آسہِ آفتاب گۄناہگارن کلن نزدیٖک، ییٚمہِ دۄہ نہٕ کانٛہہ کٲنٛسہِ پرزنایہِ، مگر فرمووُن تمہِ دۄہ یی یِہوٚے قرآن مجید۔ عن عبد الله بن أم عمر رضي الله تعالى عنه أن رسول الله صلى الله تعالى عليه وسلم، دپان فرمو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم، الصيام والقرآن يشفعان للعبد يوم القيامة۔ تاجدار علیہ الصلوۃ والسلامن فرمووُن قیامت کہِ دۄہ یی ماہِ رمضان اننہٕ۔ رمضان گژھِ کھڑا در دربارِ ذاتِ پاکِ حضرتِ اللہ، دپان أمِس یی زبان، یہِ دپہِ پروردگارِ عالمینس، میانہِ خدایا، بہٕ حض چھُسے سفٲرِش کران چٲنِس فلٲنۍ سٕنٛدِس بندس۔ کیازِ؟ رب دپٮ۪س، ژٕ کیازِ چھُکھ سفٲرِش کران أہنٛدِ بدلہٕ؟ ژٕ کیازِ چھُکھ مےٚ أہنٛدِ بدلہٕ منگان؟ کیٛاہ وجہ؟ کیٛاہ دلیل؟ تاجدارن فرمو، یقول الصیام ای ربی منعته الطعام والشہوات۔ اے میانہِ خدایہِ، مےٚ حض رُکوو یہِ روزدار دۄہس منٛز کھٮ۪نہٕ نِش، بیٚیہِ شہواتو نِش، فضوٗل کامیو نِش، غلط کامیو نِش، بدکٲریو نِش۔ راتھ تام اوس یہِ زار گِنٛدان، لیکن یام أمۍ روزٕ تھایے، مےٚ رُکوو یہِ زار گِنٛدنہٕ نِش۔ راتھ تام اوس یہِ بے حیٲیی کران، لیکن یام أمۍ روزٕ تھایہِ، مےٚ رُکوو یہِ بے حیٲیی کرنہٕ نِش۔ راتھ تام اوس یہِ شراب چٮ۪وان، جونہی ماہ رمضان آیا، اس نے روزے رکھنے شروع کر دیے۔ میرے اللہ، اس نے بے حیائی کو ترک کر دیا ہے۔ مےٚ حض رُکوو یہِ میانہِ خدایہِ کھٮ۪نہٕ نِش، یہِ رُکیو۔ مےٚ حض رُکوو یہِ غلط کامیو نِش تہٕ یہِ رُکیو۔ وۄنۍ کیٛاہ چھُ چون غرض؟ ربس دپان یہِ ماہِ رمضان، وۄنۍ کیٛاہ چھُکھ ژٕ ونان؟ اللہ تعالیٰ ہس ونان ماہِ رمضان، فشفعنی فیہ، میانہِ ربا، أہنٛدِس حقس منٛز کر تہٕ یہِ سفٲرِش قبوٗل۔ خدایا، أہنٛدِس حقس منٛز کر یہِ۔ ہے، ماہِ رمضان چھُے ژےٚ کران کیٛاہ؟ سفٲرِش۔ ماہِ رمضان چھُے ژےٚ مۄکلاوان از نارِ۔ بیٚیہِ کیٛاہ چھُ ضروٗرت؟ ییٚلہِ ماہِ رمضان جہنم نِش بچایہِ، اور کیٛاہ چھُ؟ اگر یہِ گژھِ تَمہِ آیہِ ماہِ رمضان درن وول، یہِ گژھِ تَمہِ آیہِ روزدار، ییٚمِس یہِ ماہِ رمضان پگاہ سفٲرِش کرِ، ییٚمِس یہِ ماہِ رمضان پگاہ مۄکلایہِ از نارِ جہنم۔ تہٕ وقتہٕ کیو میانیو جوانو، میانیو عزیزو، رب دپہِ ماہِ رمضانس، وۄنۍ ون سا، امہِ پتہٕ ونہِ قرآنِ مجیدس، ژٕ کیازِ چھُکھ سفٲرِش کران؟ ژٕ قرآن پران چھُکھ، یہِ دی گوٲہی۔ کٔمۍ پوٚر یہِ قرآن؟ کٔمۍ کوٚرُس بہٕ مطالعہ؟ کٔمۍ اپنووُس بہٕ؟ کٔمۍ تھووُس بہٕ پننٮ۪ن سیٖنن منٛز، دِلن اندر؟ یہِ گژھِ کھڑا در روزِ محشر۔ اتی ونہِ پروردگارس، ویقول القرآن۔ ونہِ کُس؟ قرآن۔ کٔمِس؟ یہِ گوٚژھ فرماوان جناب محمد۔ امام احمد بن حنبل انن المسندس اندر یِہوٚے حدیث مبارک۔ امام بیہقی انن بیہقی شریفس اندر یہِ حدیث مبارک۔ دپان فرمو جناب محمد رسول اللہ، ویقول القرآن، قرآن کھڑا ہو جائے گا، اللہ سے فرمائے، عرض کرنے لگے گا، اے میرے مالک، اس کو جہنم میں نہ لے جایا جائے۔ رب دپٮ۪س، کیٛاہ دلیل ہے قرآن مجید؟ کیٛاہ وجہ؟ یہِ ونٮ۪س واپس، میانہِ ربا، منعته النوم باللیل، میں نے اس کو راتوں کو سونے سے روکا ہے۔ یہِ حض اوس یژھان شۄنٛگُن، لیکن یام أمِس اذان ٲس کھۄفتنٕے گژھان۔ یہِ اوس تھٔکِتھ آسان آمُت، یہِ اوس پھٕٹِتھ آسان آمُت، یہِ اوس مٔزوٗرۍ کٔرِتھ آسان آمُت۔ اے میانہِ خداے، وۄنۍ اوس دپان بہٕ کرٕ ہا آرام، مگر یام یہِ بوزان اوس اذان، یہِ اوس یکدم وضوٗ بناوان۔ میں نے اس کو روکا ہے سونے سے۔ یہِ اوس نیران مسجد منٛز اوس نمازِ تراویح پران، یہِ اوس نیران مسجد منٛز اوس قرآن مجید بوزان، یہِ اوس نیران مسجد منٛز اوس تلاوت بوزان۔ اے میرے ربا، میں نے اس کو سونے سے روکا ہے، اس لیے میانہِ خدایہِ، فشفعنی فیہ، کرکھ نا أہنٛدِس حقس منٛز میٲنۍ سفٲرِش قبوٗل۔ میانہِ ربا، بہٕ چھُسے سفٲرِش کران أمِس انسانس، ییٚمۍ بہٕ پوٚرُس، ییٚمۍ بہٕ تلاوت کوٚرُس، ییٚمۍ میٲنۍ ذِکر کٔر۔ اے میانہِ ربا۔ قال فیشفعان۔ تاجدارن فرمو، ان دونوں کی سفارش اللہ اپنی بارگاہ میں قبول فرمائے گا۔ ان کو جہنم سے نکالا جائے گا اور جنت میں ڈال دیا جائے گا۔ مگر بچایس کُس؟ قرآن تہٕ بیٚیہِ ماہِ رمضان چہِ روزٕ۔ دَپان ییٚلہِ أکِس شخصس یی وننہٕ، "ہے نیر سا، نیٖوُن سا یہِ جہنمس کُن۔" تاجدار علیہ السلام فرمو، ییٚلہِ أمِس جہنمس کُن یِن پکناونہٕ، جہنمُک نار یی نہٕ أمِس قریب کینٛہہ۔ جہنمُک نار یی نہٕ۔ مالک علیہ السلام ونہِ نارس جہنم کِس، "اے آگ، ژٕ کیازِ چھان یہِ شخص زالان؟" اورٕ ونٮ۪س واپس یہِ نارِ جہنمُک نار، "اے مالک علیہ السلام، بہٕ کیٛاہ زالن؟ أہنٛدِ دہان منٛز چھُ روزن ہُنٛد مُشُک نیران۔" میٲنۍ نبیَن فرمو، روزہ ڈھال ہے۔ روزٕ چھُ کیٛاہ؟ بچاو۔ کمہِ نِش؟ نارِ جہنم کہِ نارٕ نِش۔ یہِ نارِ جہنمُک نار چھُ بڑٕ خطرناک، میانیو عزیزو، میانیو بایو۔ یہِ نارِ جہنمُک نار چھُ بڑٕ خطرناک۔ أسۍ چھِنہٕ دُنیہُک نار کران برداشت، جہنمُک کتہِ کرو؟ اَسہِ چھُنہٕ دُنیہُک تٮ۪نٛگُل گژھان برداشت پننِس اتھس پٮ۪ٹھ، تہٕ جہنمُک نار کتہِ گژھِ برداشت؟ ول، اگر ژےٚ پنُن پان چھُکھ یژھان بچاوُن نارِ جہنم کہِ نارٕ نِش، تیٚلہِ چھے ژےٚ ماہِ رمضان چہِ روزٕ تمہِ آیہِ تھاونہِ، ییٚمہِ آیہِ فرمووُے جناب محمد، تمہِ آیہِ تھاونہِ، ییٚمہِ آیہِ فرمووُے جناب نبی لولاک علیہ الصلوۃ والسلام۔ اے میانیو دوستو تہٕ رفیقو، اللہ رب العزت چھُ فرماوان، شہر رمضان الذی انزل فیہ القرآن۔ دوٚپنَے، یِہوٚے چھُ سُہ رٮ۪تھ، یَتھ رٮ۪تَس منٛز مےٚ قرآنِ مجیٖد کیٛاہ کوٚر؟ ییٚمۍ نہٕ ماہِ رمضانس تہِ قرآنٕے پوٚر، تیٚلہِ کتھ رٮ۪تس منٛز پرِ سُہ قرآن؟ ییٚمِس نہٕ ماہِ رمضانس منٛز تہِ فرصت آیہِ قرآنِ مجیٖد پرنٕچ، تیٚلہِ چھا بیٚیہِ کانٛہہ رٮ۪تھا یتھ منٛز سُہ قرآن پرِ؟ تیٚلہِ پرِ نہٕ سُہ کُنی رٮ۪تس، ییٚمۍ نہٕ یتھ رٮ۪تس تہِ قرآنس پھیُر دیُت۔ بدقسمتی میانیو جوانو، اسہِ تھوو قرآن طاقچن پٮ۪ٹھ شوَن، اسہِ تھوو قرآن المارٮ۪ن منٛز، رحلن پٮ۪ٹھ تھوو سجٲے سجٲے، مگر پرنہٕ خٲطرٕ گٔے نہٕ تیار۔ میٲنۍ نبی پاک علیہ السلامن فرموو، اتھ قرآنس یی قیامت کہِ دۄہ زبان، یہِ قرآن ونہِ پانے مےٚ کُس اوس پرن وول تہٕ کُس نہٕ اوسُم پرن وول۔ تاجدار علیہ السلامس تہِ آو وننہٕ، اتل ما اوحی من الکتاب واقم الصلاۃ۔ اے نبی علیہ السلام، کر تمہِ قرآنِ مجیدٕچ تلاوت، بیٚیہِ کر نماز قٲیِم یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ میانہِ نبی، یِہوٚے چھےٚ سۄ نماز یۄس أکِس انسانس رُکایہِ بے حیٲیی نِش۔ اس لیے جوانو، اسہِ پزِ ماہِ رمضانٕچ قدر کرٕنۍ، اسہِ پزِ ماہِ رمضانُک ادب کرُن، احترام کرُن، اسہِ پزِ ماہِ رمضان چہِ روزٕ تمی آیہِ درنہِ، ییٚمہِ آیہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ روزدار سٕنٛز چشم تہِ گژھِ آسٕنۍ روزدار، اور روزدار سٕنٛز زبان تہِ گژھِ آسٕنۍ روزدار، روزدار سُنٛد تمام جسم گژھِ آسُن روزدار۔ سۄے چھِ روزدٲری۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ یتھ جماعتس کٔرِن نارس گُلزار۔